جس طریقے سے آج ضلع گاندربل آپ کے سامنے سائل بنے ہوئے ہیں پن خاطر نکے مسجد بناون خاطر یم جماعتن چھ تاریخ کرمس رقم یم جماعتن چھ پنن دگ چھ کنو یم جماعتن چھ پنن ترام کنو یم جماعت کیو وفادارو چھ پنن پان انمت پنن اولاد انمت کن کن لاگن خاطر یم دو جامع اہل حدیث شیر باغ شام سنگ تاسیسچ مجلس منعقد کرنا سنگ بنیادچ مجلس منعقد کرنا میانو عزیزو میانو شفیقو یت مجلس من عبدالغنی چندرگیری سب جوس ساری پڑیو رحمت اللہ علی میانو عزیزو تن سن تاریخ یل تو مطالعہ کریو میو صدر محترم ونر اکس موقع سپیٹ دپن جامع علیدی شیر باغش تاریخ دوہرا وچیا یمن لمحاتن منز با یمن لحظاتن اندر با واری حسکال سوسس پنن زندگی بسر کرن دبن ات مزید من چھو چبرو یمو لمحاتو منز یمو لحظاتو منز گزرو مد عبدالغنی چندرگیری رحمت اللہ علی تنستشیم دوہ پیمیت وچن تنستشیم ایام پیمیت وچن یم سات آلو چھو کرن آمد جامع الحدیث شیر باغ سس سنگ بنیاد تراون اخ شخص آمت پن اولاد ہت کیا آمت پن اولاد ہت امس ون آمت کیا دلیل ثے کیا زونت اولاد دپنس یتھ تھی آلو کرو مے دچائے دشن کھور نظرا مگر مے اوس نہ دینار تر درہم مے اوس نہ کینہ دن خاطر ون گس بت آسن دن والن اندر بروز محشر یل میتی ون جامع اہل حدیث سس سنگ بنیاد ثے کیا آنت مے اوس نہ دینار تر درہم مے اوس ربن اولاد کورمت عطا اگر کن بدل میون اولاد لاگہ ہن میانہ خاطر چھو افتخار میانہ خاطر چھو مبارک یمہ جماعتش تاریخ یہ جماعت چھ یت پیٹھ واژمس لداخ تو ترتک یل مولانا انور شپیانی رحمت اللہ علیہ پاجام چھ ژھنمت یل نہ سژن پنداو سوتی اس تم چھ کنڈو ست پنن یہ پاجام بند کورمت مگر لداخ چھ واتمت دعوت دیون دیون اللهم صل علی محمد وعلى آل محمد كما صليت على ابراهيم وعلى آل ابراهيم انك حميد مجيد وبارك على محمد وعلى آل محمد كما باركت على ابراهيم وعلى آل ابراهيم انك حميد مجيد اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما اللهم آت نفوسنا تقواها وزكها انت خير من زكاها انت وليها ومولاها رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الاحياء منهم والاموات انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين امين يا رب العالمين حكمت سے ملا نہ کدو کاوس سے ملا حکمت سے ملا نہ کدو کاوس سے ملا جو کچھ بھی ملا رب کی نواز سے ملا مولا دیتا ہے اپنی شان رزاقی سے مولا دیتا ہے اپنی شان رزاقی سے بندہ سمجھتا ہے کہ کوشش سے ملا واجب الاحترام صدر جمعیت اہل حدیث جموں کشمیر دیگر نظمائی جمعیہ علماء کرام سامین و سامعات اللہ تعالیٰ سندین بے شمار حمد و ثناءن حمد و تعریفن سۭتۍ جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین ہند خاطر درود و رحمت درود و عظمت درود و برکات بالخصوص میں امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم اصلاح امت کے ناؤ عظیم الشان یک روزہ کانفرنس جمعیت اہل حدیث جموں کشمیر ایک تمام زعما ات سیت سیت ضلع گاندربل ایک ذمہ دار رضاکار تمام مسلمان مبارک بادی ہند حقدار یمو محنت شاکہ کرت
یوت عظیم انتظام چھ عمل منز اونمت یس قابل مبارک قابل افتخار قابل دید قابل تحسین مسلمانو اش مٹ مسلمانو اش ذمہ داری اصلاح امت دعوت دین رب چھ فرماون ولتکم منکم امه تہ منز گژھ ضرور آسن اک جماعت یمن ذمہ داری عائد کرنا آمس یدعون الی الخیر یم خیرس کن لکن بلاون یعمرون بالمعروف یم امر بالمعروف کرن یم نہی عن المنکر کرن رب فرماون یعمرون بالمعروف یم رچن کامین ہند حکم کرن علماء سمجھاون یامرون الناس باتباع محمد صلى الله عليه وسلم ودينه الذي جاء به من عند الله يامرون بالمعروف نشمراد يماسن لكن دعوت ديوان اتباع محمد رسول الله صلى الله عليه وسلم هسكن بيت الدين مبين اسكن يهتا يرب سن طرف محمد رسول الله صلى الله عليه وسلم وينهون عن المنكر يما سنلكن باترتن كمنش وينهون عن الكفر والتكذيب بمحمد صلى الله عليه وسلم وبما جاء به من عند الله يما سنلكن باترتن يتنو توي كنت سورة ساندر جتلاون والن منزگسو شامل محمد رسول الله صلى الله عليه وسلم بيتن توي كنت سورة ساندر پاترو ديو سدين اپناونا ساندر عملاونا ساندر يس دين اسلام اسنش عملن پیش کر محمد الرسول الله صلى الله عليه وسلم هن وأولئك هم المفلحون يمن لکنا ون يمش کامياب کامران در دربار حضرت الله جل شانه اصلاح امت کرن ساندر پرت کان طبق پنن بسات مطابق ذمہ دار علماء ش پنن طرف ذمہ دار عوام الناس ش پنن طرف ذمہ دار تجار ش پنن طرف ذمہ دار آسود حال ش پنن طرف ذمہ دار بخاری شریف کے حوالہ بیان کرنا بروایت عبداللہ بن عمر رضی اللہ عنہما انہو سمع رسول اللہ صلی اللہ علیہ وسلم یقول مسلمانو میں شبود مت الزبان در پیشان حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم کلکم رائن تائی من چپرت کان گاڑین تائی من چپرت کان شفر تائی من چپرت کان ذمہ دار تائی من چپرت کان نگران وکلکم مسئول عن رعیتہ پرت کسی پنی پنی نگرانی متعلق پرسگار کرنا رب العالمین سن دربار یتی علم اس متعلق سوالی کرنا وعن علمه فيما فعل فيه یتی علم اس متعلق سوالی کرنا تاکی سرمایہ دار ز سوال کرنا یت متعلق بیان کر محمد رسول اللہ صلی اللہ علیہ وسلم ہن سنن ترمذی کے حوال ز سات سور ہت صدا حدیث نمبر ابو برزہ العسلمی رضی اللہ تعالی عنہ چراوی حدیث لا تزول قدم عبد یوم القیامہ حتى يسأله پرت کانس بندس متعلق و نامت کانس ہن قدم ہکن برہ پکت یتامن تمس سوالی کرنا رب العالمین سن دربار یمن سوالاتن مزاس سرمایہ دار ز سوال مالس متعلق وعن ماله من عين اكتسبه مالس متعلق سوال کرنا ونیو یکمو وطو کرو حاصل اور دویم سوالی کرنا وفیما انفقه یمال قمن وطن من خرچو اگر مالدار چی یچن میان ذریعی گس اصلاح امت گسن تل چو مالدار اسمن نامت سورہ معارج کے حوالہ رب کائنات بیان کرن الذين هم على صلاتهم دائمون يتمين بند ہمیشہ سن نماز پرن ول است پرو نماز انشاءاللہ يتمين بند ہمیشہ سن نماز روش کرن ول
تجي من ون عامد والذين في أموالهم حق معلوم يمن سرمايه دارن يمن نماد گزارت يمن بايمانن ونيو يا رسول الله صلى الله عليه وسلم والذين في أموالهم حق معلوم يسمال تسرمائي شو عطا كرمت رب كائناتن اتمتلق شو آمد حق دار توي بيان کرن للسائل والمحروم آگئتم يم عط دارن وال بياق جماعت گئسا يم نعطش دارن مگر مستحق شاسن چان مدتك ميان مدتك يمن دشواني متعلق كر پرسگور سرمائي دارن ذات پاك حضرت الله جل شانه يت سور زاريات کے حوال چون نامت قانو قليلا من الليل ما يهجون يمين بندش تمچ راتس کمی پهم پنن وقت گزارن بسترن پیٹ تمچ الله تعالى سندس دربار سندر قيام سندر ركوح سندر سجودن اندر پنن رات گزارن تچون نامت وبالأسارهم يستغفرون يم سهر وقتس مافيش منگن رب العالمين سندربار وفي أموالهم حق للسائل والمحروم تتسش مال سندر تعامد سائل مقرر کرن آگئتم يمزن اتدارن وال داگئ سجمات يمن اتدارن وال چکن مسلمانو اگر يتسن چو سرمائي دور بكر اصلاح امت اسمز پنن کنٹریبیوشن بجتاو تمن اندر شامل پنن پام يمزن اصلاح امت کرن ول چھ تل چون عامت ليس البر ان تولوا وجوهكم قبل المشرق والمغرب نيكيشن يتيو تي كريو پنن روي مشرق است مغرب است كون نيكي هم چوسي تصور قران مجيد کرن بيان قران مجيد منن يمن ونيو نيكي شو يتي ولكن البر من امن بالله واليوم الاخر والملائكه والكتاب والنبيين نيكي شو يمزن أركان إيمان شو يمن مز إيمان بالله شو يمن مز إيمان بالآخرة شو يمن مز إيمان بالنبيين شو يمن مز إيمان بالملائكة شو يمن مز إيمان بالكتب شو مگر أتسوت شو شو نيكي هون تحيط ميا درس ديوان پروردگار وآت المال على حبه ذوي القربى يم هزاسني پانون مال خرچاون اگر چ مال چ انسان سٹوٹ و انه لحب الخير لشديد اگر چ انسان چ مال کس محبت سندر شٹا شدید سٹا بروٹ مگر وان حزیمن یا رسول اللہ صلی اللہ علیہ وسلم توی شون توتام مکمل نیکی اندر یوتام نے توی مال سو خرچاون ول وات المال على حبه ذوی القربى رشتہ دارن اندر واليتامى يتيمن اندر والمساكين مسكينن اندر وابن السبيل مسافرن اندر والسائلين اتدارن ونن اندر وفي الرقاب بيمزن گردن توي آزاد چو کرنی يمكن وجه ونکنس پانون پام چو ظلم سندر لبن تمن آزاد کرنس ون چو توي پانون مال خرچاون تاون ہے سرمایه دار بكاتي خرچاو زینن چوز ب محنت شاقا چھس بکارن رات تو دو چھس بیق جہ کارن بکاج خرچاو فرماون محمد الرسول اللہ صلی اللہ علیہ وسلم ابو داود کے حوال زساس پانسات چنمت حدیث نمبر فرماون ابو الدردہ رضی اللہ تعالیٰ عنہ سند روایت ابغونی الزعفو اگر توی بسیو تلاش کرن یمنی مستحق لکن نشکر جہن تلاش یمنی کمزورن نشکر جہن تلاش محمد الرسول اللہ صلی اللہ علیہ وسلم فإنما ترزقون وتنصرون بضعفائكم مسلمانو یسی سرمائی توی دن چو آمد یسی مدد توی کرن چو آمد محمد الرسول اللہ صلی اللہ علیہ وسلم فرماون یس توی رزق چو دن آمد یس توی مدد چو کرن یون یشو یمنی کمزورن ہن سبب توی کرن ذات پاک حضرت اللہ جل جلالہ جل شانہ ہو ون اگر توی یم کری حک نظر انداز
تلچ الله تعالى طاقت تاون قل اللهم مالك الملك توت الملك من تشاء وتنزع الملك ممن تشاء وتعز من تشاء وتذل من تشاء بيدك الخير انك على كل شيء قدير تلچ رب استاقت يزن بزبوت بادشاهية تاون ولچ سوچ بادشاهية تکانسي عطا کرن سوچ بادشاهية چينس پت قادر سوچ عزت دار کانسي بناون سوچ عزت چينس پت قادر تمام خير چو تومت پنز دست مبارك سندر ذات پاک حضرت الله جل جلاله جل شانه یاد تویو سوچیز يل خجوس تاز خاندر کرت پن خاندار نسوت غزه تنول کرن بهم سندر پنن لحظات اللمحات بسر کرن والو ونکمس مسجد محمدیا سلفیا سنگ بنیاد چی یت مجلس مز شامل گچن والو اگر اس پنن پان دمو خرچاون نش بعید پیش کرت اگر اس خرچاون وال بنو نہ دل تھوزو یاد یم سات خجوس پن خاندار نسیت تاز خاندر کرن پت پنن لحظات لمحات بسر کرن غزہ تناول کرن نبر کن گئی صدا دیونا کینسا سائلس فی سبیل اللہ امی اس تاز خاندر کرمت امی اس تاز نکاح کرمت یوس پنن خاندار نسی پنن لمحات پنن لحظات بسر کرن امیس گو یہ گھیرا امیس گو یہ مشکل یہ دراو نبر ان دیوتا میں سائلس پنن براند پیٹ دک یہ سائل آو بن لائن اور ان پت ان سائلن ون اللہ تعالی سنز بارگاہ کن آسا تس نہیں با کمزور تو نوتان بنومت مما دی ہے یہ دک یہ سرمایہ دار یہ امیر یہ دینار تھاون وول یہ درہم تھاون وول پروردگار اگر نہ بہ غربتک شکار آسا اگر نہ بہ کمزوری ہن شکار آسا ممکن ام سن چانٹ ما آس بد دعا تی درامت اور بس یہی لمحہ تھا یہی لحظہ تھا یہی وقت تھا زوال شروع ہوا زوال گو شروع ام سرمایہ دار آساو سوری چھنن یوتا آو چھنن میانو عزیزو میانو شفیقو امس پیو خاندار نے طلاق دن یل خاندار نے طلاق دن پت عدت گزرے ام پت کرم دویم نکاح بیس مرد سیت یم چھ ام پت نکاح کرن پت امس دویمس نکاح سیت پنن لحظات لمحات بسر کرن یہی کردار گو بے ہائی لائٹ نبر کن آو سائل دیو نہ کینسا سائلس فی سبیل اللہ اللہ اکبر اللہ اکبر ام سات کس خاندار اس ام ون امس پنہ گھر واجن دپنس نبر کن آلو گھن سائل نبر کن آلو کرن رٹ میون یہ ژچ جوڑا تل یم دینار تل یم درہم تل یم دے امس سائلس یہ خاندارن یل وس پنس خاندار سند حکم امس سائلس یہ دن خاطر یل یہ براندس پٹھ وس ام پت سٹھا ودن بہت روتی ہے بہت روتی ہے خاندارن تہ بوز ام سند ودن چ آواز وہ باہر نکلا کیا بات ہے ام مکر چا سید بیاد بی نا بیاد بی کرن نکی البت بشس ام سند اس رویس کن نظر تراون ایک زمانہ گزرا ہے اک زمان چھو گزروم یل بو گوڈن توسس ام سند سی نکہا سندر ام سند سی نکہا سندر ام استی آیا و یہ تی پوٹ اک سویل جس طریقے سے آج ضلعے گاندربل آپ کے سامنے سائل بنے ہوئے ہیں پن خاطر نکے مسجد بناون خاطر یم جماعتن چھ تاریخ کرمس رقم یم جماعتن چھ پنن دگ چھ کنو یم جماعتن چھ پنن ترام کنو یم جماعت کیو وفادارو چھ پنن پان انمت پنن اولاد انمت کن کن لادن خاطر یم دو جامع اہل حدیث شیر باغ شام سنگ تاسیس مجلس منعقد کرنا سنگ بنیاد مجلس منعقد کرنا میانو عزیزو میانو شفیقو یت مجلس من عبدالغنی چندرگیری سب دوس ساری پڑیو رحمت اللہ علیہ میانو عزیزو تم سنس تاریخ یل تو مطالعہ کریو میو صدر محترم ونر اکس موقع پہ دپن جامع اہل حدیث شیر باغ تاریخ دہراو سے یمن لمحاتن منز بہ یمن لحظاتن اندر بہ واریہس کالس اوسس
پنن زندگی بسر کرن دوپن ات مسجد من چھ چبرو یمو لمحاتو منز یمو لحظاتو منز گزرومت عبدالغنی چندرگیری رحمت اللہ علیہ تمس تشیم دوہ پیمت وچھن تمس تشیم ایام پیمت وچھن یم سات آلو چھ کرن آمت جامع الحدیث شیر باد اساس چھ سنگ بنیاد تراون اک شخص چھ آمت پنن اولاد ہت کیا چھ آمت پنن اولاد ہت امش ون آمت کیا دلیل ژے کیا زونت اولاد تم نے کیوں تو تو آلو کرو بیا دی چای دوشن کور نظر مگر می اوس نہ دینار تر درہم می اوس نہ کہ دین خاطر ون گس بت آسن دین والن اندر بروز محشر یل متی ون جامع اہل دی سس سنگ بنیاد ژے کیا انوت می اوس نہ دینار تر درہم می اوس ربن اولاد کرمت عطا اگر کنی بدل می ون اولاد لاگی ہن معنی خاطر چھو افتخار میانے خاطر چھو مبارک یمی جماعتش تاریخ یہ جماعت چھ یت پیٹھ واژمٕژ لداخ تہ ترتک یل مولانا انور شپیانی رحمت اللہ علیہ پاجام چھ ژھنمت یل نہ سژن پنداو سۭتۍ ٲس تم چھ کنڈیو سۭتۍ پنن یہ پاجام بند کرمت مگر لداخ چھ ووتمت دعوت دیوان دیوان آز چھ اللہ تعالیٰ ہن یت عظیم الشان سرمایہ اس عطا کرمت تو اس ساری چھو قابل مبارک وہ وقت گزر گیا جب ہم کہتے تھے اشی سات ہت مسجد اشی سانن مساجد الہن تعداد 2000 سے اوپر الحمدللہ ایک ہی مجلس میں ہم پوری مسجد بناتے ہیں ایک سی مجلس اندر یل یوتا عظیم عوام آسی اللہ اکبر اللہ اکبر یل یوتا عظیم عوام آسی یتس زہت کا پرشاسن یتس ترہت کا پرشاسن یتس زورہت کا پرشاسن تتنشو اخ مسجد گسن تعمیر آج شو بناون عظیم الشان جامع محمدیہ السلفیہ بہاما یزن کرورن اندر رپی شو ضرورت آج دوہرا اس حضرت ابابکر صدیق سوری پڑھو رضی اللہ تعالی عنہ سنز تاریخ یم سات مدینہ منورہ ووت محمد رسول اللہ صلی اللہ علیہ وسلم امی برو یم سات 14 دو گزارک صرف 14 دن گزارے ایک بستی میں یت بستی نا اوس کوبا ات بستی اندر تی بیٹھ نا مسجد بناون بغیر محمد رسول اللہ صلی اللہ علیہ وسلم ات بستی مسجد بناو اخ مسجد یت مسجد داو چھو مسجد کوبا پتیل پراپر مدینہ وچ مدینہ منور ہس اندر یم سات نظر دچک اندس پکس کن یم سات ارد گرد کی طرف نظر دوڑائی تو وہاں پہ ایک زمین کا ٹکڑا پسند آیا محمد رسول اللہ صلی اللہ علیہ وسلم ہس معلوم آو کرنا یہ کمن ہن زمین ٹکڑا ون آو دون یتیمن ہن اکس یتیمس چھ نا آو سہل بیس یتیمس چھ نا آو سہل یمنک بلایت یہ زمین ٹکراو پسند محمد رسول اللہ صلی اللہ علیہ وسلم ہس میانو عزیزو میانو شفیقو یل یمن ون آو یہ زمین ٹکراو پسند نبی رحمت صلی اللہ علیہ وسلم ہس تو شو یہ مسجد خاطر دن خاطر تیار تمو ون یل تو شو ونن اش بلا ماوز یہ زمین ٹکرا مسجد خاطر وقف کرن خاطر تیار مگر تازوس قدم مبارک تھرم مدینہ منورہ سندر محمد رسول اللہ صلی اللہ علیہ وسلم ہن تمو فرمو میسج گسن غلط گسن یتیمن کرو گسپ یتیمن کرک زیادت ہے لہذا کریو تو قومت یمی زمین ہن مقرر زمین ہن قومت ہا مقرر کرنا آج شی ضلع گاندربلس سی تاریخ دہراوی آج شی جمعیت اہل حدیث جموں کشمیرس سی تاریخ دہراوی ابابکر صدیق رضی اللہ تعالیٰ عنہ سنز میانو عزیزو میانو شفیقو تو ما ایسی ونن تو کیا جی شو پنن دامن فہلاون یہ کردار تو گفتار چھ دیت مت یت امتس محمد رسول اللہ صلی اللہ علیہ وسلم ہن یم سات ات زمین ٹکرس قومت آو کرن تم سات آئی 10 دینار ان قومت مقرر کرنا اور دامن مقدس پہلو پنس جماعتس برہ کن محمد رسول اللہ صلی اللہ علیہ وسلم ہن
ان سات گو تیار ابا بکر صدیق رضی اللہ تعالی عنہ یم سات دہن دینارن ہن انتظام گو کرن ابا بکر صدیق رضی اللہ تعالی عنہ میانو عزیزو میانو شفیقو آج شو تہی سوئی تاریخ دوہراوین یس تاریخ توی پنن اسلافن شمیجمس آج گچ یت مجلس اندر جامع محمدیا السلفیا مکمل تعمیر گچن دپیو انشاءاللہ انشاءاللہ یتی گچن سیرس وہگار گچن یتی گچن ششتر اکھت کونٹل گچن یتی گچ باجرس پنچہ گاڑی گچن یتی گچن سیکس پنچہ گاڑی گچن یتی گچ دار تہ گچن درواز تہ گچن یتی گچ انشاءاللہ کن تہ گچن اور اخ پور گچ کم از کم یت مجلس اندر مکمل گچن پتہ روزن مسجد نبوی تسی یس مسجد نبوی تم سات اس اللہ اکبر اللہ اکبر یم سات بانگ سوس بارش برسن وز کیا ون ون ظہراو الفاظ ونک صلو فی بیوتکم رود ہسا لوگن یہ رود ہسا گو جمع مسجد نبوی یس اندر تھی نسا ہوں پن سجود کر مسجد نبوی یس اندر لہذا پڑھو پنن گرن اندر نماز مگر آج یس مسجد نبوی تھی وچن چھو آج ایٹ ایٹ ٹائم مسجد نبوی یس من کم از کم ہکن آٹھ لچھ مسلمان نماز ادا کر الحمد للہ یہ شاہ عبد اللہ پلان دیتمت پروجیکٹ دیتمت تر پلانس اندر بائک ٹائم گھس مسجد نبوی یس من ترہ لچھ نماز ہکن اکامڈیٹ گھت ترہ لچھ نماز یتھے پھٹھ تہ آس پن تاریخ دہراوین دہرائیوا انشاء اللہ وقت گو چیر مے کر گزارش صدر محترمس یہ تہند سی حد اختیارس اندر تھی کرو یتنس یہ سوری یہ کینسا مزید حوال آمو زون مناسب مے طالب علم سن ذریعہ تاکہ بت گھ اتندر حصہ دار بن مے تیل پگہ روز قیامت انشاء اللہ نجات تہ سان انشاء اللہ اس تسو تم خوش قسمت اندر یمن متعلق ون شامت من بنا للہ مسجدا بن اللہ له بیتا فی الجنہ یعنی اللہ تعالی سند خاطر مسجد کر تعمیر تم سند خاطر چھو جنت اندر گھر بناون وول ذات پاک حضرت اللہ جل شانہ ممکن چھ اس مز ہیکن اکسی طاقت اسد مسجد پور تعمیر کرن مگر یہ چھو ابن ماجہ کے حوال کتاب المساجد اندر اس مسجد بنائے ساڑھے ألس برابر ساڑھے ألس برابر تت اندر ہکو نا قیام کر تت اندر ہکو نا رکوع کر تت اندر ہکو نا سجدہ کر علماء ابن حجر عسقلانی رحمت اللہ علیہ باقی علماء کرن بیان فرماون اس مسجد خاطر ات حدس تام تہ مٹیریل پرووائڈ کر تم سند خاطر تہ وعدہ بن اللہ لہو بیتن فی الجنہ تمس تہ بنائے جنتس اندر اخ گھر ذات پاک حضرت اللہ جل جلالہ جل شانہ لہذا مے پور ومید یت مجلس اندر روزہ نا کہین پتھ پریت کان کر پن پن انشاء اللہ تعاون پیش مدد پیش شروع کرو انشاء اللہ کینچن لحظات لمحاتن اندر پتہ اہم خطاب اس صدارتی خطاب آس صدر جمعیت اہل حدیث جموں کشمیر سن میون وقت ہوتن اختتام گھن البت کی لحاظات نمو اس تہ بروہ کن دامن پھہلاو مسجد شریف کے حوالہ کس کر فاستبق الخیرات کس کر گڈنک پن پان وفادار وفا شعار پیش یم زن یم مسجد ہند حوالہ الحمد للہ یم مسجد ہند حوالہ پن پان کر گڈنک نفر کھڑا گھ وول پیش اس دپہ تھو حض مین انشاء اللہ سیر تھو مین بیاکھ دپہ ششتر تھو مین بیاکھ دپہ دار تھو مین بیاکھ دپہ درواز تھو مین بیاکھ دپہ انشاء اللہ پھلان باجر تھو مین سیکھ تھو مین وچھو کس کر یت اندر پن پان سبقتس اندر پیش وعدہ کر رب کائنات سورہ محمد کے حوال یا ایھا الذین آمنوا ان تنصروا اللہ ینصرکم ویثبت اقدامکم یم صاحب اللہ تعالی سندس دینس بن معاون و مددگار تمن کر
پنژاہ ساس روپیہ چھ اک صاحب دپان کریو سا میانہ طرفہ تہ شروعات الحمدللہ اللہ کرن ام سند نظرانہ پن دربار قبول یم زن بیاکھ صاحب چھ عبداللطیف ملا ساکن بوگو گاندربل یم چھ ونن مین تھایو شتوہ ساس روپیہ الحمدللہ یمو چھ بیاکھ خاتون چھ یم چھ دپان تہ کریو میانہ طرفہ اکھ وج قبول یمہ مسجد شریف خاطر اللہ تعالیٰ کرن یہ نظرانہ قبول دین و دنیا اکھ صاحب چھ دپان مین تھایو زٕ لچھ الحمدللہ بیاکھ صاحب چھ دپان مین تھایو زٕ لچھ بیاکھ صاحب چھ دپان میون تھایو لچھ بیاکھ صاحب چھ دپان میون تھایو لچھ بیاکھ صاحب چھ دپان مین تھایو پنژاہ ساس بیاکھ صاحب تہ چھ دپان مین تھایو پنژاہ ساس بیاکھ صاحب چھ دپان الحمدللہ فیروز احمد بابا یم دپان میون تھایو اکھ لچھ روپیہ اللہ تعالیٰ کر یہند نظرانہ قبول یہ بچی چھ یوان پانژھ ہتھ روپیہ ہیتھ اللہ تعالیٰ کر ام سند یہ نظرانہ قبول یہ بچہ چھ یوان ہتھ روپیہ ہیتھ رب کرن یہند یہ نظرانہ قبول دعائے مغفرت مرحوم عبدالرزاق پرے اللہ تعالیٰ کرن سانن اسلافن تہ مغفرت یمس صاحبس تہ کرن مغفرت یم زن پرے پورہ باغات پیٹھ زٕ ساس روپیہ چھ سوزن اللہ تعالیٰ کرن ام سنز قبر پرنور لحد کرن پرنور دہ ساس روپیہ چھ اکھ صاحب دیوان یم زن اسہ عادل صٲب چھ قمر واری پیٹھ اللہ تعالیٰ کرن یہند یہ نظرانہ قبول دین و دنیا کرن خاباد پانژھ ہتھ روپیہ زٕ ساس روپیہ زٕ ساس روپیہ چھ بیاکھ صاحب سوزان أسۍ تھاوو اُمید قوی کٕہٕنۍ تہِ مسلمان روزِ نہٕ پتھ یہِ مسجد بناونس اندر پنُن معاونت پیش کرنس اندر اللہ تعالیٰ ہن چھُ تۄہہِ سوٗزمُت تُہۍ گٔژھِو انشاء اللہ اہن حظ یِم زن اسہِ رضاکار امہِ خٲطرٕ ذمہٕ دار چھِ ٹھہراونہٕ آمٕتۍ یِمن زن صفن اندر پھیرنٕچ ذمہٕ دٲری چھِ عٲید کرنہٕ آمٕژ تِم سٲری اصحاب گژھن یا صف پتہٕ صفہٕ ییٚمہِ مسجِدِ ہِنٛدۍ حوالہٕ انشاء اللہ انشاء اللہ یہِ پنٕنۍ معاونت حٲصِل کرنہٕ خٲطرٕ رب العالمین کروٕ تۄہہِ خیر و برکتس اندر جاے محمد الرسول اللہ صلی اللہ علیہ وسلم ہا کوٚر تۄہہِ تہٕ مےٚ حُکُم انفقی ولا توسی عائشہ رضی اللہ تعالیٰ عنہا اسماء بنت ابی بکر رضی اللہ تعالیٰ عنہا کرن بیان فرماون اسہِ فرمو انفقی ولا توسی تُہۍ کٔرِو رب العالمین سٕنٛدِ وتہِ منٛز خرچاونُک کِردار پیش گِن گِن کے مہ خرچٲیِو گُزرٲیِتھ مہ خرچٲیِو فیوسی اللہ علیہ کہِ تیٚلہِ دی اللہ تعالیٰ تۄہہِ واپس گُزرٲیِتھ تُہۍ دِیِو ان گِنت یہِ کینٛژھا تۄہہِ پاسِبٕل گژھِ تہِ دِیِو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ وٕنکیٚنَس تہِ چھِ اکھ چین واتان ییٚمہِ مسجِد شریٖف خٲطرٕ اللہ تعالیٰ کٔرِن أمِس سانہِ ہمشیر سُنٛد یہِ نظرانہٕ قبول دیٖن و دُنیا کٔرنَس آباد اللہ تعالیٰ کٔرنَس خیر و برکتس اندر جاے نہ حظ وٕنکیٚنَس چلہِ نہٕ ہتھ رۄپیہِ پانٛژھ ہتھ رۄپیہِ وٕنکیٚنَس چھِ سٮ۪ٹھاہ زیادٕ یتھ مسجِد شریٖفس تُہنٛدِ معاونتٕچ ضروٗرت اسہِ چھِ پوٗرٕ وۄمید اجتماع گاہ اندر آسن تِم افراد تہِ یِم اسہِ پنژاہ شیٹھ نفر وۄتھن تھوٚد یِم دپن سٲنۍ تھٲیِو پنژاہ ساس وُہ ساس دہ ساس تٕرٕہ ساس سٲری مسلمان کرن اتھ اندر پننہِ استطاعت مُطابق معاونت رۄب کرِوٕ خیر و برکتس اندر جاے تُہنٛز تاریخ چھِ سُنہری حروفو سۭتۍ رقم گژھُن اللہ تعالیٰ کروٕ تۄہہِ انشاء اللہ تمام حاجاتن روٲیی یِم تہِ ہم تہٕ غم چھِ تِم کرِ دوٗر پروردگار پریشٲنی کرِ دوٗر پروردگار رضاکارن ہٕنٛز خدمت تہِ کرِ قبول ذمہ دارن چھِ گرِکۍ تہِ یور آمٕتۍ اللہ تعالیٰ کٔرِن یِمن سارنٕے ہُنٛد یہِ نظرانہٕ پننہِ دربارٕ قبول کھڑا یِم زن مسلمانن نِش اسہِ توقع چھِ کھڑا گژھن آ مسلمان یِم زن امہِ خٲطرٕ اسہِ ونن وٕنکیٚنس سانہِ طرفہٕ تھٲیِو دارِ دروازٕ شِشتٕر میٹیٖریل یا نقدی سٲری مسلمان کرن اتھ اندر برپوٗر شِرکت محمد رسول اللہ صلی اللہ علیہ وسلم چھِ فرماوان ما نقصت صدقت من مال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچاونہٕ سۭتۍ چھُنہٕ بیٖروا پٮ۪ٹھ چھِ اکھ مستوٗرات دِوان ییٚمہِ مسجِد شریٖف خٲطرٕ اکھ رِنٛگ اکھ وٲج اکھ رب العالمین کٔرِن أمۍ سُنٛد یہِ نظرانہٕ قبول دیٖن و دُنیا کٔرِن خاباد چاہے مشرق پٮ۪ٹھ چھِ مغرب پٮ۪ٹھ چھِ سینٹر پٮ۪ٹھ چھِ اکھ گٲڑۍ سیٖر چھِ دَپان پَنٕنۍ محترم میانہِ طرفہٕ تھٲیِو رب العالمین کٔرِن أمۍ سُنٛد نظرانہٕ قبول شروٗع ہیٚتُن میٹیٖریل گژھُن لِہذا سیرٮ۪س وُہ گاڑِ چھِ کم از کم جمع کرنہِ شِشترس ہتھ کویِنٹل چھُ جمع کرُن انشاء اللہ کرن مسلمان اتھ اندر مُقب
مکمل معاونت کر مسلمان رب کر وکھرو برکت سندر جائے والد چھ بیمار یم چھ سوزن اخرم مسجد شریف خاطر رب العالمین کرن امس والدس شفائے کاملہ شفائے عاجلہ سوری مسلمان کر مکمل معاونت یم مسجد شریف خاطر نبی رحمت صلی اللہ علیہ وسلم ش فرماون یتنو تو خیال گزرے اللہ تعالی سن وات بس خرچاون ست چھ مالس کمی گژھن مال چھ بڑاون پروردگار ابو زید زمیر صاحب الحمدللہ حافظہ اللہ یمو یتنس اک جاندار تو شاندار تقریر کر تہن دل سان دل محدوز کر یم چھ ونان عالم دین میری طرف سے بھی 2000 روپیہ قبول کیجیے اللہ ان کی عمر میں برکت عطا فرمائے علم میں برکت عطا فرمائے اللہ تعالی ان کو دن دگنی رات چگنی ترقی عطا فرمائے اللہ تعالی کرم شیخ محترم سندس عیالس تہ حفاظت تہندس عیالس تہ حفاظت اش سٹھا زیادہ توقع پنن مسلمان نش چاہے تم ساؤتھ پہ آمت چاہے تم سینٹر پہ آمت چاہے تم نارتھ پہ آمت چاہے تم جم ڈوجن پہ آمت سوری مسلمان کرن یت اندر شرکت کرنے کوشش اللہ تعالیٰ کرو خیر و برکت اندر جائے امتیاز احمد پورگوم اکھ کوینٹل سیٹ امتیاز احمد صاحب پورگام یم ونکس تت انتظامات حتمی شکل دن یمن تت سان علماء کرام ہند پروگرام تم دپان تھو سا میان طرف تک کوینٹل ششتر مسجد شریف خاطر اللہ تعالیٰ کرن یہند نظرانہ قبول یتھے پہ لکھنائن پن ناؤ مسلمان سری اکھ اکھ کوینٹل زو کوینٹل اکھ اکھ گاڑ سمٹس پنژہ بیگ سمٹس دہ بیگ سمٹس وہ بیگ کان دپ مین تھو دور کان دپ مین تھو درواز کان دپ مین تھو ششتر کوینٹل کان دپ مین تھو سکہ گاڑ کان دپ مین تھو باجر گاڑ اش پور ومید پنن مسلمان نش ان شاء اللہ کیاز رب العالمین تہ تم بیان کر لن تنال البر حتى تنفقوا مما تحبون تہ وات توتام نیکی ہندس درجس یوتام تہ بچی زن اس بنات پہ تمو کورمت دہ روپیے ہت ہت روپیے پانچ ہت روپیے زز ہت روپیے جمع یوتھن واتنومت نظران مسجد شریف خاطر پانچ تر شیت روپیے اللہ تعالیٰ کرن تہندس حیاس برکت تہندس علمس برکت اللہ تعالیٰ کرن تہندس کردارس رٲچھ اللہ تعالیٰ کر علماء کرامن ہندس کردارس دن دگنی رات چگنی ترقی عطا یہ دن یہ بچی پونڈ مسجد شریف خاطر اللہ تعالیٰ کرن یہند نظرانہ قبول دین دنیا کرنے خوابات اش واریاہن مسلمان نش یہ گوبر پانچ ہت روپیے دن رب کرن یہند نظران تہ قبول سارے مسلمان نش توقعات اس زانن کہ یہ مسجد کچھ اہمیت شابر یت وری وادو پہ ووت شڈس اندر نماز پڑھن مسلمان انتہائی تکلیف واتن شفاعت صاحب دپان یم زن اس پن چشم چراغ یم جماعت یم زن مولانا نور الدین صاحب فرزند نیک یم دپان دہ ساس روپیے تھو میان طرف اللہ تعالیٰ کرن یہندس والد گرانس تہ جنت الفردوسس اندر جائے بی کرن ام سندس اہل و عیالس تہ برکت عطا امس تہ کرن عمر برکت عطا بیس بیاکھ صاحب یم زن مہک جان یم چھ بیمار یم چھ سوزن کینہہ نظرانہ رب کرن یمن شفائے کاملہ شفائے عاجلہ سارنی مسلمانن نش اس توقع تہن تہ روزن پتھ یم مسجد شریف کس معاونتس اندر زٕ ساس روپیہ چھ اکھ صاحب سوزن یونٹ صدر مامر حاجی عبدالرحمٰن رینا اللہ تعالیٰ کرن یمن دنیاہس اندر تہ عزت عطا آخرتس اندر تہ عزت عطا والد چھ گزریمس رب العالمین کرنس قبر پرنور لحد کرنس پرنور تہندین اموتن سان سانین اسلافن سان تہندین اسلافن سان سری نو بغیر اکھ صاحب دپان میانہ طرفہ تھو دہ ساس روپیہ آرام پورہ پٮ۪ٹھ رب العالمین کرن یہند یہ نظرانہ قبول دین دنیا کرنہ خوابات سری مسلمان کرن یتھ اندر شرکت وقت چھ تیزی سان گزرن نماز بھی پڑھنی ہے اور صدر محترم کے پند و نسایہ سے بھی ہمیں مستفید مستفیض ہونا ہے اس لیے ضرورت اس بات کی ہے کہ سبھی مسلمان بلا کسی دیر کے اس مسجد شریف کے لیے اپنا تعاون پیش کرے دہ ساس ترے ہت روپیے چھ ونکینس شے ہت روپیے چھ یم مسجد شریف خاطر سوزن اکھ صاحب رب العالمین کرن یہند نظرانہ قبول دین و دنیا کرنے خوابات بچہ چھنہ کینہہ اللہ تعالیٰ سنز بارگاہ اندر دعا خاطر حکم کرن اللہ تعالیٰ کرن تمام بے اولادن سان امس بے اولادس تہ اولاد صالح عطا اولاد نیک کرنس عطا تہندین تہ میانن اولادن کرن ہدایت پروردگار
كسنة پیٹھ چھ ونن اکھ صاحب میانہ طرف تھایو الحمدللہ بیاکھ اکھ کوینٹل اللہ تعالی کرن یہند نظران تہ قبول دین دنیا کرن خبر حاجرہ بیگم اکھ کوینٹل حاجرہ بیگم چھ اکھ ہمشیرس دپن میانہ طرف تھایو اکھ کوینٹل رب کرن امس نظران تہ قبول دین دنیا کرن خبر یہ کیا سا اسی تہ نش توقع چھ تک پٹھ کریو تہ اترنچ کوشش اگر چہ ہم جانتے ہیں کہ آج فائنانشلی کمزوری مگر آج کریو تہ صرف وعدہ پتہ اگر ریت تہ دیو تیرت تہ دیو مگر سوری مسلمان کرن یتھ اندر شرکت جواد خان و محمد صالح یم چھ دہ ساس روپیہ دیوان انشان حسین خان دعائے باپت اولاد صحت یابی رب العالمین کرن امس میانس گوبرس شفائے کاملہ عطا شفائے عاجلہ عطا رب العالمین بنائنس پنن والدین ہند خاطر صدقہ جاریہ یمس گوبرس تہ کرن یہ نظران دل قبول پروردگار دی بنس والد چھ گزریمس دپن اکھ گٲڑ سیر تھویو بچی شریف خاطر میانہ والدس کریو دعائے مغفرت رب العالمین کرنس کروٹ کروٹ جنت اندر جائے پانچ ساس روپیہ والدین ہند دعائے مغفرت خاطر رب العالمین کرن قبر پرنو لحد پرنو درجاتن اندر کرن بلندی اللہ تعالیٰ کرن اکاؤنٹ نمبر تہ مسجد شریف خاطر بینرن پہ تھی اویلیبل تھی ہوں آن لائن تہ ونکس پن یہ نظران سوزت غلام محمد بابا جواہر نگر پہ دپن ان شاء اللہ میانہ طرف تھو دہ ساس روپیہ اللہ تعالیٰ کر یہ نظران قبول دین دنیا کرنے خوابہ خیر و عافیت اندر کرنے جائے سارے مسلمان نش توقع ان شاء اللہ پانچن منٹن اندر کرن تم پن نظران ان شاء اللہ یتن جمع پن وعد پن عہد یتنس اور ام پتہ کرو ان شاء اللہ تہ نش رخصتی اللہ تعالیٰ کرنو دنیا اندر تہ عزت عطا آخرت اندر تہ عزت عطا رب العالمین کرنو کامیابی تہ کامرانی ست ہم کنار اکھ صاحب چھ دپن میانہ طرف تھو اکھ کوینٹل ششتر رب العالمین کرن امس دنیا اندر تہ عزت عطا آخرت اندر تہ عزت عطا عیال خنس بہر فرقان صاحب چھ پانچ ہتھ روپیہ سوزن رب العالمین کرن یہند نظران قبول دین دنیا کرن خوابات رضا کارو یس محنت شاکا کر رب العالمین کرن یمن دوشے آخرت اندر جمع پانچ ساس روپیہ غلام محمد ریشی اللہ تعالیٰ کرن یہند نظران قبول دین دنیا کرن خوابات اولادن ہند ہنک بہار اللہ تعالیٰ کرن بیمار ست شفائے کاملہ شفائے عاجلہ عطا تہند بیمار سانن بیمار سارنی مسلمان کرن کامیابی تہ کمرنی عطا شفا خاطر دعا ساس روپیہ ساس روپیہ سوزن اکھ صاحب اولاد چھ بیمار شفائے کاملہ شفائے عاجلہ کرن خطا پروردگار تہ چھ معلوم کہ اس کیا چھ تہند لمحات نیون یتھ مسجد شریفس چھ بنیادی مقصد چھ امہ کانفرنس ہند اصلاح امت سیت سیت یہ مسجد شریف گھ ان شاء اللہ کھڑا گھن یتنس ان شاء اللہ اصلاح امت پروگرام روز توتام جاری یوت تام دنیا باقی دبئی فیبرکس دپن میانہ طرف تھو پنچہ بیگ سیمنٹ الحمد للہ بیہ تھو اکھ کوینٹل ششتر اللہ تعالیٰ کرن ام سندس جائز کاروبارس برکت حلالس کرنس برکت دین دنیا کرنس آباد ہمو تو غمو نش کرنس آزاد ذات پاک حضرت اللہ جل شانہ اس تمام مسلمان ہند مشکور ممنون یم انتہائی زیادہ عزت و وقار تھوان یم سات تم نش دامن پھہلاون تھی سٹھا زیادہ وفادار کلیا بنین پہ پانچ ساس روپیہ اللہ تعالیٰ کرن یمن ادارن تہ ترقی عطا یمن چلاون والن تہ ترقی عطا اتکن اساتذہ کرامن تہ عزت و وقار عطا اتکن تمام ذمہ دارن عزت و وقار عطا اتکن طلبہن تہ کرن اللہ تعالیٰ کامیاب کامران اور یس زن اسہ بنات چھ چلن تمکن چلاون والن تہ کرن عزت و وقار عطا اساتذہ کرامن تتکن طالباتن تہ کرن اللہ تعالیٰ کامیاب و کامران اس بی اکہ پھر تہند سٹھا زیادہ مشکور ممنو یمو یتنس یہ عظیم الشان جامع تعمیر کرنس اندر پن بسات مطابق پن کلیدی اختیار کو کلیدی کردار اختیار کر سان دل شادمان کر خوش کی سلفیا درسگاہ بیہما 500 جمع کر سلفیا بیہما زنس بچن تو بچن ہند ات چھ تمو بچو چھ 10 دہ روپیہ تمو بچو چھ 10 دہ روپیہ جمع کر 500 روپیہ جمع کر یم مسجد شریف خاطر ونکنس وقف کرمت رب العالمین بنوی تمن سانن گوبرن سانن کورن پنن والدین ہند خاطر توشے آخرت صدقہ جاریہ رب العالمین کرنو کامیابی تہ کامرانی ست ہم کنار رب العالمین کرنو ہمو تہ غمو نش آزاد پریشانیو نش آزاد وقت گو واریہ زیادہ
ابھی صدر محترم کے پند و نسایا سے ہم مستفید و مستفیض ہونے والے ہیں انشاءاللہ العزیز. صدر محترم کرن تہ باقی یم زن یتھ مسجد حوال پروگرام چھ تم کرن باوت تہ و آخر الدعوانا ان الحمدللہ رب العالمین.